کشمیٖری فُڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ نِشاط گارڈن نہٕ کینٛہہ، گارڈنن ہٕنٛز گٔے وۄنۍ اَسہِ تسلٲیی۔ ژےٚ آیہِ میٛٲنۍ کَتھ سمجھ؟ کیٛازِ؟ گۄڈٕنیتھٕے ٹِکٹہٕ، یہِ تہِ بنووُکھ وۄنۍ سوٗدٕر کار۔ ییٚتے نیران کٔشیٖرِ منٛز سورُے، بجلی تہِ، جنگلات تہِ، سورُے ییٚتے۔ توتہِ اَسے لار، چلو۔ تُہۍ کٔرِو چیلنج۔ ناو کیٛاہ چھُے؟ ناصر۔ بسان کَتہِ چھُکھ؟ ناصر حظ۔ بسان کَتہِ چھُکھ؟ کۄپوارہ۔ ژٕ کیٛاہ کَرنہِ اوسُکھ یور آمُت؟ یور حظ اوس آمُت، یور حظ نِشاط۔ گارڈن، گارڈن۔ وۄنۍ گژھٕ گرٕ کِنہٕ ییٚتے بیٚہکھ؟ گرے حظ۔ ییٚتہِ پٮ۪ٹھ کۄپوور وٕنکیٚس گاڑِ منٛز۔ چلو۔ دَپان سا، ییٚتٮ۪تھ کَرِ چیلنج۔ ژےٚ چھِ پَے چیلنجَس منٛز کیٛاہ چھُ وٕنکیٚس؟ کیٛاہ حظ؟ ژےٚ چانہِ حساب کیٛاہ آسہِ؟ برگر چھِ۔ برگر۔ ریل جوٗس چھُ۔ چور سا، چور سا۔ یہِ تہِ چھُ مِکسٕڈ۔ مِکسٕڈ، یعنی یَتھ منٛز چھِ واریاہ فرٛوٗٹ، یِم چھِ وَنان ییٖتیٛاہ آیٹم چھِ یَتھ منٛز۔ پَتہٕ چھِنہٕ اَسہِ پَے کیٛاہ چھِ، کیٛاہ نہٕ چھِ، یہِ مُضِر چھا، کیٛاہ چھا، پننہِ مرضی پٮ۪ٹھ چھِ کَرُن۔ وٕنیُک تام یِمو تہِ ییٚتٮ۪تھ چیلنج کوٚر، ہر کانٛہہ کَران پننہِ مرضی پٮ۪ٹھ۔ بالٮ۪ن گٔژھۍ نا سٲری، شوٗرمہٕ اوس کانٛہہ؟ ژےٚ آیہِ میٛٲنۍ کَتھ سَمٕجھ؟ وَن سا کوٗتاہ ٹایم دِکھ ژٕ؟ کوٗتاہ ٹایم دِکھ؟ ہاں؟ 3 مِنَٹ۔ 2 مِنٹَن۔ ژٕ وَن 3 مِنَٹ۔ 3 مِنَٹ چھا ٹھیٖک ٹایم یَتھ؟ 2 مِنَٹ۔ 2 مِنَٹ۔ بیٚیہِ تَمہِ بۄن، 1 مِنَٹ بۄن۔ 2 مِنَٹ حظ چھِ۔ 2 مِنٹَن منٛز۔ بیٚیہِ ؤنِو، بیٚیہِ ؤنِو۔ 2 مِنَٹ، بیٚیہِ تَمہِ بۄن ہا، تَمہِ بۄن۔ ہے، مِنَٹ بۄن، مِنَٹ بۄن۔ 1:50۔ 1:50۔ 1:50۔ یہِ چھُ وَنان 50 سیکنڈ۔ سٲری 50۔ 1:50، 1:50۔ وۄنۍ بوٗزِو، وۄنۍ بوٗزِو۔ ہے، بوٗزِو وۄنۍ میون۔ 1 مِنٹ، 1 مِنٹ۔ بوز، بوز۔ 3 سیکنڈن منٛز حظ چَمَے بہٕ۔ ہا؟ 3 سیکنڈن منٛز۔ 3؟ ہے، بِلے، یہِ کُس بِلے؟ 3 سیکنڈن، 3۔ بس۔ ہے، ہے، بوٗز سا کیٛاہ کَرو؟ آز کیٛاہ چھُ؟ چیوٚن۔ کۭتِس کالَس؟ پَتہٕ کیٛاہ میلٮ۪س؟ وَن ژٕ۔ 300 رۄپیہِ، 300 رۄپیہِ۔ 300، 300۔ ہا؟ 40 سیکنڈن منٛز۔ یَتھ چھِ 23 سیکنڈ۔ آ، 23 سیکنڈ۔ 1 مِنٹ، 1 مِنٹ۔ یَتھ چھِ اَسہِ آلریڈی، 1 مِنٹ، 1 مِنٹ، گۄڈٕ بوز۔ یہِ چھُنہٕ میون ٹایم کینٛہہ۔ یہِ چھُکھ آلریڈی کوٚرمُت 53 سیکنڈن۔ اَسہِ ووت تٔمۍ سُنٛدُے ٹایم۔ تُہۍ ہیٚکِو ویٖڈیو وٕچھِتھ۔ تۄہہِ میٛٲنۍ کَتھ سَمجھ۔ اچھا۔ میون اِرادٕ اوس یہِ 20 سیکنڈ، مگر 20 گژھِ نہٕ یہِ کینٛہہ۔ سِلایس ہیٚکہِ، مطلب، یہِ ہیٚکہِ اَکہِ حساب گٔژھِتھ، مگر کَرَن وٲلِس خٲطرٕ۔ سِلایس چھِ تھاوان 22 سیکنڈ، مگر یَتھ تھوٚو اَسہِ کوٗتاہ؟ یَتھ بَڑٲے مےٚ 3 سیکنڈ، کیٛازِ ییٚمہِ حساب تۄہہِ ووٚنوُ نا مِنٹَن منٛز، 3 مِنٹ، 2 مِنٹ، تَمہِ حساب تھٲے مےٚ 23 سیکنڈ، بہٕ آوُس بیٚیہِ پنٛنِس پٮ۪ٹھ۔ البتہ کَرُن چھُ ییٚمِس، کَرُن چھُ مگر ییٚمِس۔ کَرُن چھُ ییٚمِس۔ چیلنج چھُ کَرُن ییٚمِس۔ کَر کَتھ 53 کَر کَتھ، کِنہٕ چاے چھِ ترٛاوُن؟ کیٛاہ؟ بہٕ چَمہٕ 22 سیکنڈ۔ لوتا یارا۔ بہٕ چَمہٕ 22 سیکنڈ۔ ژٕ کَر کَتھ؟ یہِ چھُ وَنان بٕے کَرٕ، گۄڈٕ بوز مےٚ کَتھ۔ تَتھ چھا ٹایم؟ مےٚ اوس نا زیادٕ وٕچھان۔ وٕنہِ کیٛاہ، وٕنہِ کیٛاہ؟ ہے، ٹایم تھاوو نا، ٹایم۔ پَکھ، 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 کَر۔ وَن سا چاچا، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ دٔلیٖل گٔے؟ بس ہا کِہیٖنۍ نہ، ٹھیٖک ہا۔ چو۔ اَتھ کیٛاہ اوس کَرُن؟ یُتُے اوس کَرُن، اوس نا؟ چلو۔ بس سا فیضان صٲب۔ وۄنۍ کٔژ سیکنڈ گٔے؟ اَتھ 3 سیکنڈ ٲسۍ ٹھیٖک۔ وۄنۍ گٔے بوز نا۔ برابر گوٚو نا ٹایم؟ آ، ٹایم کَتہِ گوٚو برابر؟ آ، کَمٕے۔ زیادٕ۔ 34 سیکنڈ۔ ہاں؟ 34 چوٚوُتھ ژےٚ۔ بیٚیہِ چھِ یَتھ منٛز واریاہ۔ یَتھ منٛز چھِ بیٚیہِ واریاہ۔ فیضان صٲب، یَتھ چھِ، یُس اَسہِ دی نا یہِ کٔرِتھ، 23 سیکنڈ ٹوٹل، 23۔ نَتہٕ اوس اَسہِ مےٚ دوٚپمُت 20 سیکنڈ گوٚژھ یہِ گژھُن چَنہٕ وٲلِس خٲطرٕ۔ یہِ چھُنا 1 لیٖٹر آسان یَتھ منٛز۔ تٔمِس دِمو أسۍ، ییٚمِس تھایے اَسہِ 300، 300 تہِ کینٛہہ 500۔ تۄہہِ مےٚ کیٛاہ سمجھ؟ اوکے، thanks to all, شُکریہ۔ چلو۔ آ، بس ییٚتی۔ چلو، thank you brother. پٔکِو۔